السلام علیکم بچو، راتھ پوٚر اَسہِ سبق حبہٕ خوتوٗن۔ آز چھِ اَمِکۍ سوال کرٕنۍ۔ سوال چھُ مختصر جواب لکھیے۔ سوال نمبر 1، حبہٕ خاتون کا اصلی نام کیا تھا؟ جواب، حبہٕ خاتون کا اصلی نام زوٗن تھا۔ سوال نمبر 2، حبہٕ خاتون کہاں پیدا ہوئی؟ جواب، حبہ خاتون چندہار پامپور میں پیدا ہوئی۔ سوال نمبر 3، حبہ خاتون کے باپ کا نام کیا تھا؟ جواب، حبہ خاتون کے باپ کا نام عبدی راتھر تھا۔ سوال نمبر 4، زون کو حبہ خاتون کا نام کس نے دیا؟ جواب، زون کو حبہ خاتون صوفی بزرگ خواجہ مسعود نے دیا۔ سوال نمبر 5، حبہ خاتون کشمیر کی ملکہ کیسے بنی؟ جواب، حبہ خاتون نے یوسف شاہ چک سے نکاح کیا اور وہ کشمیر کی ملکہ بنی۔ اوس گۄڈٕنیُک سوال، یِم ٲسۍ اَمِکۍ پارٹ۔ وۄنۍ چھُ سوال نمبر 2، خالی جگہوں کو دیے گئے الفاظ سے پُر کیجیے۔ یَتھ چھِ کینٛہہ لفظ دِتھ، یِم چھِ بۄنہٕ کَنہِ خٲلی جایَن منٛز بَرٕنۍ۔ ملکہ، میٹھی، اشعار، شوق۔ دل کا بوجھ ہلکا کرنے کے لیے زون اپنے درد بھرے ڈیش ڈیش گاتی تھی۔ اتھ لگہِ اشعار۔ دل کا بوجھ ہلکا کرنے کے لیے زون اپنے درد بھرے اشعار گاتی تھی۔ پتہٕ چھِ دوٚیِم، اللہ تعالیٰ نے حبہ خاتون کو ڈیش ڈیش آواز عطا کی تھی۔ اتھ لگہِ میٹھی۔ اللہ تعالیٰ نے حبہ خاتون کو میٹھی آواز عطا کی تھی۔ پتہٕ چھِ ترٛیٚیِم، حبہ خاتون کشمیر کی ملکہ، حبہ خاتون کشمیر کی ڈیش ڈیش بنی۔ اتھ لگہِ ملکہ، حبہ خاتون کشمیر کی ملکہ بنی۔ حبہ خاتون کو پڑھنے کا، حبہ خاتون کو پڑھنے کا بہت ڈیش ڈیش تھا۔ حبہ خاتون کو پڑھنے کا بہت شوق تھا۔ پتہٕ چھِ ترٛیٚیِم سوال، مذکر اور مونث الگ الگ لکھیے۔ ییٚتہِ چھِ کینٛہہ الفاظ دِتھ، یِم چھِ لیکھٕنۍ مذکر الگ تہٕ مونث الگ۔ باپ، عورت، لڑکی، بیٹی، سسر، شوہر، شہزادہ۔ اتھ منٛز چھِ ژارٕنۍ مذکر الگ تہٕ مونث چھِ لیکھٕنۍ الگ۔ مذکر، باپ، سسر، شوہر، شہزادہ۔ یِم چھِ مذکر۔ باپ، سسر، شوہر، شہزادہ۔ پتہٕ چھِ لیکھٕنۍ مونث الگ۔ مونث چھِ عورت، لڑکی، بیٹی۔ باقی والسلام۔